آز دیو تُرٛواہ وُہرِس نوجوانس کُن نظرا، سُہ کَتہِ چھُ؟ ڈرٛگ ایڈِکٹ، شراب چنس منٛز آوُر، زار گِنٛدنس اندر آوُر. 90% چھِ تِم یِم ڈرٛگ ایڈِکٹ چھِ، یِہٕنٛز عُمر چھِ 17 ؤری پٮ۪ٹھ 32 ؤری. افلا یتدبرون القرآن ام علی قلوب اقفالها. آز ونو کیا چھُ سپدمُت اسلام آباد کٮ۪ن مسلمانن، رٹ سُن کِس مسلمانس، تال کِس مسلمانس، یہِ کیازِ چھُنہٕ قرآنِ مجیدس پٮ۪ٹھ غور و تدبر کران؟ کیا أمۍ سٕنٛدِس دِلس شکل؟ یِمو اتھ پٮ۪ٹھ غور و تدبر کوٚر، وہ صرف 13 سال کے تھے، زیادہ عمر نہیں تھی ان کی، صرف 13 سال ان کی عمر تھی. 13 سال کی عمر میں انہوں نے اعلان کیا ہے کوئی جو 6666 آیات بینات میں سے کسی ایک آیت کا تفسیر جاننا چاہتے ہو تو اس 13 سالہ نوجوان کی طرف اس کو رجوع کرنے کی دعوت دی جا رہی. صرف 13 سال نوجوان، ترواہ وہر نوجوان. آز دیو ترواہ وہرس نوجوانس کن نظرا، سُہ کَتہِ چھُ؟ ڈرٛگ ایڈِکٹ، شراب چنس منٛز آوُر، زار گِنٛدنس اندر آوُر. 90% چھِ تِم یِم ڈرٛگ ایڈِکٹ چھِ، یِہٕنٛز عُمر چھِ 17 ؤری پٮ۪ٹھ 32 ؤری. 90% چھِ تِمے نوجوان اتھ منٛز. وۄنۍ چھِنہٕ نوجوانٕے یوت، وۄنۍ چھِنہٕ لڑکے یوت، وۄنۍ چھِ لڑکی تہِ، وجہ تِہُنٛد رِشتہٕ جوٗڑ نہٕ اَسہِ قرآنِ پاکَس سۭتۍ. تِہُنٛد رِشتہٕ کَتھ سۭتۍ چھُ؟ موبایلَس. شیٖتَن ساسَن چھُ موبایل أکِس کورِ، 90 ساسَن چھُ أکِس لٔڑکَس. گَرَس اَندَر چھُ 10-10 لَچھَن موبایلَن سودا کَرنہٕ آمُت، 10-10 لَچھ خرچاونہٕ آمٕتۍ. ماجہِ چھُ الگ، مٲلِس چھُ الگ، بٲیِس چھُ الگ، نۄشہِ چھُ الگ، کورِ چھُ الگ. وۄنۍ چھُنہٕ اکھ اکھ کینٛہہ، وۄنۍ چھِ زٕ. کُچھ حاصل ہوا موبایل کے ذٔریعہٕ، کُچھ حاصل نہیں ہوا، صرف گوٚو وقتُک ضیا. 10 لَچھَن چھِ گرس منٛز موبایل، مگر یِمو 10 لَچھَن موبایل انن والیو چھُنہٕ زٕہٕنۍ تہِ اکھ تفسیٖر تہِ تھوٚومُت پنٕنِس گرس منٛز. تفسیٖر چھا؟ بُخاری شریٖف چھو؟ مُسلِم شریٖف چھو؟ کُتبِ سِتہ چھو؟ اِسلامی تاریخٕچ کِتاب چھو؟ اَتہِ چھا مٲلِس پتہ فاروق اعظم رضی اللہ تعالیٰ عنہن کۭتِس کالَس کٔر خلافت، ابابکر صدیٖقن کۭتِس کالَس کٔر خلافت، عثمان ذنورینن کۭتِس کالَس کٔر خلافت، حضرت علی رضی اللہ تعالیٰ عنہن کۭتِس کالَس کٔر خلافت، حضرت معاویہ رضی اللہ تعالیٰ عنہن کۭتِس کالَس کٔر خلافت، حضرت حسن رضی اللہ تعالیٰ عنہن کۭتِس کالَس کوٚر پَنُن پان مسلمانن ہُنٛد زیُٹھ پیش. پتہ چھا؟